پتہٕ دوٚپمَے، آ انور احمدہ، دوٚپمَے، آ ژٕ کوٚت چھُکھ دَوان؟ ژےٚ کیٛازِ چھےٚ یہِ شانٛچھ کھٔژمٕژ؟ خٲرٕے چھُیا؟ کیٛاہ ہو دٔلیٖل؟ ہاں؟ رحیٖم صٲب، کیٛاہ حظ وَنو بہٕ تۄہہِ؟ وۄنۍ نہ حظ چھُنہٕ ہٮ۪کان اِنسان ؤنِتھ تہِ کِہیٖنۍ۔ أزٕکۍ اولاد، اَمہِ کھۄتہٕ گوٚژھ اللہ تعالیٰ موت دیُن، مگر یِتھۍ اولاد تہِ گوٚژھ نہٕ اللہ تعالیٰ دیُن کِہیٖنۍ۔ فاروق احمد ٲسۍوُن تُہۍ زانانٕے، سُہ جنت گار، کیُتھ نیک تہٕ اَصٕل نفر اوس سُہ۔ تٕہٕنٛز خاندارِنۍ تٕہٕنٛدِ کھۄتہٕ اَصٕل نیک، مگر یِم اولادٕے درٛایِکھ نافرمان۔ تِمو حظ ٲس سۄ موج بِچٲر تھٲومٕژ، ییٚمۍ ماجہِ پٲلۍ بٔڑۍ کٔرِن، دۄد دیُتنکھ، ییٚمۍ ماجہِ مٔزدوٗرۍ کٔرِتھ پٲلِن، لیکھنٲیِن، یَتھ قٲبِل بنٲیِن کہِ تِم ہٮ۪کن پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گٔژھِتھ۔ تِموٕے بچو تھوو اولڈ ایج ہومس منٛز۔ سۄ حظ دَپان آز صُبحَنَس گٔمٕژ مٔرِتھ، دَپان حظ تٔمۍ چھُ اِنتقال کوٚرمُت ییٚمہِ دُنیا منٛز۔ وۄنۍ حظ گژھو أسۍ أکِس سٲری جنازٕ پَرنہِ۔ دوٚپُکھ حظ، اعلان حظ کوٚرُکھ، دوٚپُکھ تہِ عیٖدگاہَس منٛز گٔژھِو جمع۔ وۄنۍ حظ درٛاوُس اوٗرۍ۔ ہاے افسوس، ہاے افسوس۔ ہیا دوٚپمَے، گوٚبرا، وٕچھمٕتۍ ہا چھِم اولاد، مگر یِتھۍ تہِ نہٕ زانٛہہ۔ اللہ تعالیٰ کیٛازِ چھُ پَتہٕ قہر سوزان سانٮ۪ن زِندگٲنیَن پٮ۪ٹھ؟ پَتہٕ کیٛازِ چھِ اَسہِ یِمٕے دٲدۍ نَوان؟ أسۍ کیٛازِ چھِنہٕ پَتہٕ کُنہِ لَگان؟ أسۍ کیٛازِ چھِ آسان حالہِ حٲران تہٕ پریشان؟ ییٚلہِ مٲلِس ماجہِ چھِ یِوان یِمٕے زخم، یِمٕے دُکھ تہٕ یِمٕے درد دِنہٕ، پَتہٕ حظ چھِ سٲنۍ زِندگی تہِ تکلیٖفو سۭتی گُزران۔ چلو وۄنۍ اللہ تعالیٰ کٔرنَس مغفرت۔ پَکھ، پَکھ، تیٚلہِ گژھو دۄشوَے تہٕ تیٚلہِ یِمو جنازٕ ادا کٔرِتھ۔ اے میانہِ خۄدا صٲبا، بِزنِس تہِ کریو کھڑا، مگر مُصیٖبت کیٛاہ کرو یار، لاس گوٚو واریاہ زیادٕ۔ مےٚ چھُنہٕ فِکرے تران وۄنۍ کیٛاہ کرٕ بہٕ۔ تاوَن وۄنۍ چھُنہٕ پٮ۪ٹھٕ یورٕ فاینانشَل سپورٹ تہِ کِہیٖنۍ نہٕ، بہٕ کرٕ ہا واپس بِزنِس سٹیبٕل، مگر کیٛاہ کرٕ؟ مُصیٖبت، وۄنۍ چھُنہٕ اَمہِ بغٲر مےٚ سہارٕ تہِ کِہیٖنۍ۔ کیٛاہ کرٕ بہٕ تہٕ کوٚت گژھٕ بہٕ؟ مےٚ باسان چھُنہ صلاح بہٕ گژھے تِمن بارنٮ۪ن نِش، بہٕ ہٮ۪مے آز تِمن مدد۔ زانٛہہ کوٚڑ نہٕ مےٚ تِمو حاجت زِندگی منٛز۔ مےٚ باسان آز گژھے بہٕ، آز آزماوکھے بہٕ تِمٕے بٲے۔ آز وٕچھے بہٕ دِنا مدد کرنا مےٚ کِنہٕ کِہیٖنۍ نہٕ۔ نتہٕ چھِنہٕ مےٚ تِمو زِندگی منٛز زانٛہہ مدد کٔرمٕژ۔ مےٚ باسان آز وٕچھے بہٕ تِمٕے ما کرن مدد۔ دوٚپمَے میانہِ بایا، مےٚ ہا بوٗز چٲلِم سٲلِم سٹوری۔ مےٚ توٚر فِکرِ زِ ژےٚ چھے وٕنکیٚس مدتٕچ ضروٗرت، مگر اکھ کتھ ونے بہٕ صاف تہٕ کلیر، بہٕ ہٮ۪کے نہٕ بالکل تہِ مدد کٔرِتھ کِہیٖنۍ نہٕ۔ تِکیٛازِ ژےٚ چھے پَیی، ینہٕ پٮ۪ٹھ أسۍ الگ الگ درٛاے، مکان بنوو الگ الگ، تنہٕ پٮ۪ٹھ چھُس بہٕ سٲلِم کران ہینڈل پانے۔ مےٚ چھُنہٕ تیوٗتاہ کاربار تہِ چلان کِہیٖنۍ تہٕ بہٕ کیٛاہ کرٕ؟ مےٚ چھُ پنُن عیال۔ نہ نہ، بہٕ ہٮ۪کے نہٕ مدد کٔرِتھ بالکل تہِ کِہیٖنۍ۔ مےٚ چھِ پانہٕ مُصیٖبت ؤتھمٕتۍ، واللہ چھِ مےٚ پانہٕ قرضن وٲلمٕتۍ نار۔ کیٛاہ وَنے ژےٚ بہٕ؟ مےٚ چھِ تیوٗت قرضہٕ، ژےٚ ہٮ۪کَے نہٕ بہٕ بیانٕے کٔرِتھ۔ دۄہَے چھِ قرض دار یِوان بَرَس تَل۔ ہے دوٚپمَے، کینٛہہ نہ چھُنہٕ، وَلہ ٹھیٖک ہا چھُ۔ وَلہ مہ ہےٚ ژٕ ٹٮ۪نشَن۔ وَلہ بہٕ ہا وٕچھِ بَنہِ ما کُنہِ جایہِ، بَنٮ۪م ما کُنہِ جایہِ تہٕ بہٕ ہا وٕچھِ، بہٕ ہا کَرٕ کُنہِ جایہِ کَرٕ کینٛہہ۔ دوٚپمو، ؤلِو ٹھیٖک چھُ تیٚلہِ۔ دوٚپمو، مےٚ دیُتوٕ نا تۄہہِ نمبر، کینٛہہ چھُنہٕ، شامَن کٔرۍزیو تُہۍ فون تہٕ أسۍ کَرو پَتہٕ کَتھ آرام سان۔ اَہَن حظ، مےٚ چھُ سُہ وۄنۍ خانٛدارٕے چھُ مےٚ وۄنۍ سَتاوانٕے، مےٚ چھُنہٕ مطلب تٔمِس منٛز اِنٹرٛسٹ وِنٹرٛسٹ وۄنۍ بِلکُل تہِ کِہیٖنۍ۔ اگر مےٚ صحیح باسیو تہٕ تیٚلہِ پَرٕ بہٕ تۄہے سۭتۍ نِکاح، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ آ، چلو تیٚلہِ ٹھیٖک چھُ، بہٕ کَرو تیٚلہِ شامنَس فون، ٹھیٖک چھِ حظ؟ مےٚ تہِ گوٚو نا وٕنکیٚس ژیر، بہٕ تہِ نیرٕ، تۄہے چھو پَیی بِزنِس چھُ پٮ۪وان پَکناوُن۔ ؤلِو، ؤلِو، ٹھیٖک چھُ تیٚلہِ، بِہِو، بِہِو۔ اے میانہِ خۄدا صٲبا، یہِ کیٛاہ چھُس بہٕ وٕچھان میٲنۍ خانٛدارِنۍ بیٚیِس نفرس سۭتۍ؟ ہاے کیٛاہ گوم، کُس افسوس، کُس تاوَن، آز ترٛاوَن نہٕ کینٛہہ، آز پرٛژھس یہِ کُس چھُ۔ ہے دوٚپمَے، دوٚپمَے، یہِ کیٛاہ چھُس بہٕ وٕچھان، یہِ کُسٕے چھُے؟ یہِ کٔمۍ سٕنٛدِ سۭتۍ ٲسٕکھ ییٚتھَس دربار ژَٹان، ہا؟ ژٕ چھُکھا اَمے موٗجوٗب نیران دۄہَے گَرِ؟ بہٕ تے دَپان، آسان کَتہِ چھَکھ ژٕ یِمَن پارٹِیَن منٛز، یِمَن دوستَن سۭتۍ، یِمَن یارَن سۭتۍ؟ آسان کَتہِ چھَکھ ژٕ؟ یہِ کُسٕے اوسُے، ہا؟ دوٚپمَے، یہِ چھُکھ ژٕ وَنان؟ ژےٚ پَزنَے نہٕ گۄڈٕ یِم کلامٕے کَرٕنۍ۔ ژےٚ پَیی چھِ بہٕ چھَس لِبرَل لٔڑکی، مےٚ پَسنٛد چھُ گژھان، بہٕ چھَس تی کَران۔ نہ چھَس بہٕ کٲنٛسہِ ماتحت تہٕ نہ روزٕ بہٕ، بوٗزتھٕ؟ بہٕ چھَس بٔڑِس مٲلۍ سٕنٛز کوٗر۔ یہِ مےٚ خۄش چھُ گژھان، تہِ چھَس کَران۔ یہِ مےٚ پَسنٛد چھُم گژھان، تہِ چھَس مٔلۍ ہٮ۪وان۔ مےٚ چھُم نہٕ کُنہِ تہِ چیٖزٕچ پریشٲنی ہٮ۪ژمٕژ، بوٗزتھٕ؟ ژےٚ ترٛٲوتھَن میٛانہِ موٗجوٗب پَنٕنۍ موج۔ میٛانہِ موٗجوٗب ترٛٲوتھَن ژےٚ پَنٕنۍ بٔڑ موج تٔتھی، ییٚمۍ ژٕ پولنَکھ، ییٚمۍ ژٕ یوٗتاہ بوٚڑ کوٚرنَکھ۔ پَگاہ زَن مِلے ژےٚ بدل کانٛہہ، ژٕ ترٛاوَکھ نا مےٚ تٕہٕنٛدِ موٗجوٗب؟ یہِ چھُ یُتھُے دُنیا آسان، بوٗزتھٕ؟ نیر، أزکہِ پٮ۪ٹھ چھُنہٕ مےٚ ژےٚ سۭتۍ بِلکُل تہِ کِہیٖنۍ نہٕ۔ مےٚ توٚر وۄنۍ فِکرِ سٲلِم کینٛہہ، بوٗزتھٕ؟ وۄنۍ چھُنہٕ مےٚ ژےٚ سۭتۍ روزُن بِلکُل تہِ کِہیٖنۍ۔ مےٚ مِلیو بیٛاکھ نفر، بہٕ کَرٕ تٔمۍ سٕے سۭتۍ خانٛدر، بہٕ پَرٕ تٔمۍ سٕے سۭتۍ نِکاح، بوٗزتھٕ؟ بَس، مےٚ یہِ من اوس نہٕ، مےٚ بوٚر وۄنۍ سُہ ژےٚ نِش، مےٚ چھُکھ نہٕ ژٕ وۄنۍ پَسنٛد بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے، وَلَے جانَے گوٚو، ٹھیٖک ہے چھُ۔ یہِ چھُ مےٚ باسان پنٛنٮ۪نٕے کَرمَن ہُنٛد پھل۔ مگر ٲخٕر گژھٕ کوٚتُے بہٕ؟ تھوڑا سونٛچ میون، گژھٕ کوٚت بہٕ؟ نہ چھُم گَرٕ، نہ چھُم کُنہِ جایہِ ٹھِکانہٕ، گژھٕ کوٚت بہٕ ٲخٕر؟ تہٕ مےٚ سُہ کَتہِ گٔے مےٚ پَے؟ بہٕ سوزَے طلاق نامہٕ، مۄکلیو ٹٮ۪نشَن، تَتھ پٮ۪ٹھ کٔرۍزِ ساین۔ نَتہٕ چھِ وٲلۍ کورٹَن پھیرُن، تَمہِ پَتہٕ تہِ بہٕ دِمہٕ پونٛسہٕ 10 تِمَن کورٹ والٮ۪ن تہٕ کیس تہِ زینَے بہٕ۔ اس لیے کٔرۍزِ مہربٲنی کٔرِتھ ژھۄپہٕ کٔرِتھ ساین پیپرَن، بوٗزتھٕ؟ مۄکلیو ٹٮ۪نشَن، اللہ اللہ تہٕ خٲر صلاح، ژٕ پنٛنہِ وَتہِ تہٕ بہٕ پنٛنہِ وَتہِ۔ آے میٛانہِ خۄدا صٲبا، یہِ کُس تاوَن پیوٚو مےٚ؟ میٛانہِ خۄدا صٲبا، أمۍ کۄس کَتھ ؤنۍ، یہِ لٔج مےٚ سیوٚدُے دِلَس زِ مےٚ ترٛوو پَنٕنۍ موج أہٕنٛدِ بدلہٕ، مگر أمۍ ترٛووُس بہٕ آز بیٚیہِ سٕنٛدِ بدلہٕ۔ واے میٛانہِ خۄدا صٲبا، یہِ مےٚ تَمہِ ساتہٕ کوٚر پنٛنہِ ماجہِ سۭتۍ، آز چھُ تی سَپدان مےٚ سۭتۍ۔ نہ روٗدُس بہٕ گَرُک تہٕ نہ روٗدُس بہٕ بَرُک۔ مےٚ چھُنہٕ فِکرے تَران وۄنۍ ہے گژھٕ تہٕ گژھٕ کوٚت بہٕ۔ بہٕ لوٚگُس مُصیٖبتَس۔ خانٛدارنہِ تہِ چھوٚکُس، گَرِ پٮ۪ٹھ اوسُس گوٚمُت، مگر نصیٖب اوسُم، مگر سُہ ہٹیو سٲلِم۔ کیٛاہ کَرٕ بہٕ؟ السلام علیکُم ماسے۔ دوٚپمَے ماسے، مےٚ نَے چھُم نہٕ وٕنکٮ۪س کٕہٕنۍ تہِ سہارٕ۔ مےٚ چھَم چٲنۍ ضوٚرَتھ۔ بہٕ ہے روزٕ ہا یَتھ چٲنِس گَرَس منٛز دۄہ جورا، یوٚتَس تام مےٚ کُنہِ جایہِ ٹھِکانہٕ مِلہِ۔ بہٕ ہے چھُس سٮ۪ٹھاہ مجبوٗر، کُنہِ جایہِ نَے چھَم نہٕ جاے مِلان۔ وۄنۍ مہربٲنی کٔرِتھ مےٚ دِتَے یَتھ گَرَس منٛز جاے زٕ ژور دۄہ۔ نہ گوٚبرا، دوٚپمَے ییٚتہِ کۄس جاے چھے تہٕ ییٚتہِ کۄس ماس چھے؟ ییٚلہِ نہٕ تۄہہِ پَنٕنۍ موج ٲسوٕ پَنٕنۍ، تہٕ ییٚتہِ کۄس ماس گٔے وۄنۍ پَنٕنۍ؟ یہِ آوکھا پنٛنہِ مطلب موٗجوٗب؟ ییٚمہِ ساتَن سۄ موج جنت گارٮ۪ن زِندٕ ٲسوٕ، تَمہِ ساتَن کٔروَس نہٕ قدرٕے۔ یہِ چھِ مےٚ پَے تٔمِس پٮ۪ٹھ کیٛاہ اوس گُزران تہٕ تٕہٕنٛدِ دِلُک حال کیٛاہ اوس۔ کِتھ کٲٹھۍ ٲس سۄ مٔزوٗرۍ کران تہٕ تۄہہِ ٲسوٕ پالان، مگر یاد روٗدوٕ نہٕ بِلکُل تہِ کِہیٖنۍ نہٕ۔ ٲخٕر گِنٛدوس ٹھِلن۔ ژٕ گوٚہَس کٔمِس تانۍ لڑکی پٔتۍ کِنۍ فِدا، ژےٚ ترٛٲوتھن موج تٔتتھٕے۔ باقٕے بارٕنۍ تِم چھِ نیٚبرٕ، أڑۍ چھِ بِزنِس کران، اَڑیو ژھٕنی سۄ اولڈ ایج ہومَس منٛز ترٛٲوِتھ۔ اللہ تعالیٰ ترٛاوِوٕ نہٕ تۄہہِ پٮ۪ٹھ عذاب تہٕ اَدٕ کیٛاہ کَرِوٕ؟ ییٚتہِ چھُو نہٕ کِہیٖنۍ نہٕ۔ بوزتھا گوٚبرا، ییٚتہِ چھے نہٕ کٕہٕنۍ ماس۔ دوٚپمَے ماسے، مےٚ چھُ وٕنکٮ۪س افسوٗس، سٮ۪ٹھاہ افسوٗس ہے چھُ۔ بہٕ منٛگہٕ ہا تٔمِس پنٛنہِ ماجہِ معٲفی، مگر سۄ نَے چھَنہٕ یَتھ دُنیاہَس منٛز وٕنکٮ۪نَس بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہے گٔے وۄنۍ دِلَس کھنٛجہِ، دِل ہے پھُٹُم، مگر کَرٕ کیٛاہ؟ وۄنۍ کِتھ کٲٹھۍ منٛگہٕ بہٕ تٔمِس پنٛنہِ ماجہِ معٲفی؟ بہٕ نَے چھُس نہٕ وٕنکٮ۪س کُنہِ لایق، بہٕ ہے گوٚوُس دربٕدر تہٕ خارِ ذلیٖل، وِرٕ ناوٕے گٔے میٛانہِ زِندگی۔ مےٚ نَے اوس نہٕ تَمہِ ساتَن أچھَن منٛز گاشٕے، مےٚ ہے ژھٕنۍ سۄ موج، تٔمۍ سۭتۍ دیُت مےٚ دَکہٕ، مےٚ نَے رٔٹ نہٕ سۄ پانَس سۭتۍ کینٛہہ۔ مےٚ ہے ترٛٲو سۄ تٔتتھٕے۔ بہٕ ہے اوسُس زیُٹھ، مگر مےٚ ہے پَزِ ہا تٔمِس سہارٕ دیُن، باقٕے بارٕنۍ تہِ ہیٚچھناوٕنۍ، مگر یہِ ہے چھِ میٛٲنی غلطی۔ دوٚپمَے گوٚبرا، دوٚپمَے تٔمِس ماجہِ ہٕنٛز کَتھٕ چھِ مےٚ آز تہِ یاد۔ تٔمِس چانہِ ماجہِ ہٕنٛز، بوٗزتھا؟ أکۍ بَچَن اوسُس ووٚنمُت، ییٚلہِ گٔیوس سکوٗل سۭتۍ، دوٚپنَس، یِہوٚے پھٔکرانیا ہِش چھَکھ آسان مےٚ ٲسۍزِن یِوان سکوٗل سۭتۍ۔ پَلو ٲسۍ نَے نہٕ ژےٚ اَکہِ لَٹہِ چھٔلۍمٕتۍ کِہیٖنۍ۔ کَم کَم وۄہ وۄہ لٮ۪کہٕ آسہٕ کَجمَژ۔ اَہَن گوٚبرا، سۄ ہا ٲس آسان مٔزوٗرۍ کَران۔ گَرَن منٛز ٲس گژھان، لُکَن بانہٕ چھَلان، پَلو چھَلان، ڈُوان۔ مٔزدوٗرَن ہِنٛدۍ پٲٹھۍ ٲس کٲم کَران تُہٕنٛدِ موٗجوٗب۔ مگر تۄہہِ روٗدوٕ نہٕ یاد بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہٮ۪کَے نہٕ مدد کٔرِتھ ژےٚ کِہیٖنۍ، اگر مےٚ آز ژےٚ کٔرٕے نا مدد۔ مےٚ رَٹہِ سُہ اللہ تعالیٰ، دَپہِ چانہِ بیٚنہِ سۭتۍ یُس سلوٗک گوٚو، تَمہِ پَتہٕ تہِ دیُتتھا ژےٚ یِمَن سہارٕ۔ بہٕ ہٮ۪کَے نہٕ مدد کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ تۄہہِ پھٕٹرووُ تٔمِس ماجہِ ہُنٛد دِل، بوزوا؟